أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ٹاٹو بچو تو چھ پتہ اس رات پر تائیں پر نوبل انعام کی کہانی تو پرو نوبل پرائز کیا چھو تو اکیم خطر شیوان دینا تو یہ کہندس اعزاز من چھو جری کا نامت تو الفورڈ نوبل کس اوس تو یہ نوبل پرائز کس اعزاز چھو تو ایم حکومت چھو تقریباً لگ بگ 15 لاکھ روپیہ تو یہ کیم کیم کت کت شعبس من چھو حاصل کورمت تو پورو تہ سوری تو أزیک ٹاپک چھ اسہ امی کوشچنز ٹاٹو بچو سوالات چھ اسہ اتھ کنن نوبل پرائز کس کے نام پر دیا جاتا ہے سوال کرنے سے گژھہ اسہ بیٚیہِ اتھ تھوڑا رحل سہلش بیٚیہِ پے اسہ یاد پیارے بچو تۄہہِ چھُ جواب لیکھُن اتھ کنن نوبل پرائز الفرڈ نوبل کے نام پر دیا جاتا ہے نوبل پرائز الفرڈ نوبل کے نام پر دیا جاتا ہے کوشچن نمبر زو ہندوستان میں ادبی انعام کیسے ملا ہندوستان میں ادبی انعام کیسے ملا ہندوستان اس میں کس کس مول ادبی انعام رابندر ناتھ ٹیگور کو ہندوستان میں ادب کا نوبل انعام 1913 عیسوی میں ان کی کتاب گیتا نائری پر ملا تھا یعنی یِم سۄ کِتاب لیچھمٕژ گیتا نایری کِم رابندر ناتھ ٹیگورن 1913 منٛز مِلیو أمِس نوبل پرایز کِتاب لیکھنَس منٛز ترٛیِم کوسچن چھُ ٹاٹو بچو نوبل انعامات پہلے کِن کِن موضوعات پر دیے جاتے تھے نوبل پرایز کمن کمن موضوعن پٮ۪ٹھ کمن کمن ادبن پٮ۪ٹھ کمن کمن خاص کارنامن پٮ۪ٹھ چھُ یِوان دِنہٕ تۄہہِ چھُ پوٚرمُت نوبل پرایز ہر سال جواب لیکھو یِتھ کٔنۍ نوبل پرایز ہر سال امن ادب فِزِکس کیمسٹری اور ادویات میں نمایاں کارناموں پر دیے جاتے ہیں بچو سوال ہن تہٕ جو صاف صاف جوابن اتھ سۭتۍ سۭتۍ تُلٕنۍ صاف صاف کاپی بناوٕنۍ صاف یِم گٔے ترٛےٚ کوسچنٕز ژوٗرِم کوسچن چھُ اسہِ یِتھ کٔنۍ اتھ الفرڈ نوبل نے کون سا ایسا کام کیا جس سے اس نے غیر معمولی دولت حاصل کی کُس کٲم چھِ الفرڈ نوبلن کٔرمٕژ ییٚمہِ سۭتۍ أمِس ٹاٹو بچو نوبل پرایزُک انعام میوٗل ییٚمہِ سۭتۍ أمۍ دولت حٲصِل کٔر الفرڈ نوبل نے نیٹروگلسرین دریافت کی الفرڈ نوبلن بنو نیٹروگلسرین نیٹروگلسرین کی ملاوٹ سے انہوں نے أمۍ کی ملاوٹ سۭتۍ انہوں نے 1867 عیسوی میں ڈائنامائٹ ایجاد کیا ڈائنامائٹ ایک قسم کا بارود ہے جو لمحوں میں بڑے بڑے پہاڑوں کو اڑا سکتا ہے یہ بیچ کر اور دن رات محنت کر کے انہوں نے غیر معمولی دولت حاصل کی ٹاٹو بچو الفرڈ نوبلن بنو نیٹروگلسرین اس سے مکس کر ڈائنامائٹ بنو تم کورن ایجاد اکھ بارود کور تم ایجاد اکھ بارود ییٚلہِ ایجاد گوٚو سُہ بارود کَتھ چھُ لگان سُہ ہیٚکہِ بڑٮ۪ن بڑٮ۪ن پہاڑن دُنیاہس بڑٮ۪ن بڑٮ۪ن ذخیٖرن وُڑٲیِتھ یِہوے کُن أمۍ یہِ بارود کٕنِتھ کٔر أمۍ واریاہ محنت دۄہ راتھ اوس یہِ محنت کران دِن دُگنی رات چُگنی کٔر الفرڈ نوبل محنت ییٚمہِ سۭتۍ أمِس دولت بنیے الفرڈ نوبل کہاں کا رہنے والا تھا پٲنٛژِم کوسچن الفرڈ نوبل سویڈن کے رہنے والے تھے وہ سویڈنُک روزن وول یِتھ کٔنۍ گٔے یِم ژور کوسچن
مے کو تو صاف صاف لکھت پنی کاپی پیٹ. یہ کیسے معلوم ہوا کہ الفورڈ ڈونبل جنگ سے نفرت کرتا تھا؟ تو اس کت کن توری فکری تو اس کت کن ہے کہ یہ ونت کہ الفورڈ ڈونبل چھو ہو جنگ نش نفرت کران. اس کو اتکن ات پر نوٹ لکھت الفورڈ ڈونبل نے ڈائنامون کی ایجاد اس لیے نہیں کی تھی کہ اسے جنگ کے لیے استعمال کیا جائے. ایم کن یہ بارود پت استعمال کی ایم کن ات بارود اس کن پت زیادہ توجہ کی تکیاز وہ سوچا یہ بارود گسی جنگس مز استعمال یل یہ بارود استعمال گو ام سیت ہکی واریا نقصان ویتت واریا انسانی جان گسن زائی واریا بستی گسن برباد انسانی بستیوں کو تباہ و برباد کیا جائے. اس ایجاد نے اس کا مقصد اس ایجاد سے ان کا مقصد یہ تھا کہ پہاڑوں اور چٹانوں کو توڑ کر پتھر مہیا کیا جائے. ایم برک سکور ایم پہاڑ نش کہیں حاصل تم تراشن چٹانوں کو توڑ کر پتھر مہیا کیا جائے کہ پہاڑوں اور چٹانوں کو توڑ کر پہاڑ چٹو کہیں چٹو پتھر کرو مہیا. ان کی دلی خواہش تھی ام سز دلی خواہش اس یہ کہ دنیا کے تمام قومیں آپس میں امن و صلح کے ساتھ رہیں. اس طرح معلوم ہوتا ہے کہ وہ جنگ سے نفرت کرتی تھی. اتکل لگا چس پتہ کہ وہ جنگ نش کران نفرت تکیاز ام کو یہ بارود بناون بند حالانکہ تو اس روپی بنا واریہ ام سوچ ام سیت سچ بستی بستی گسان تباہ ام سیت سچ انسانی جان گسان تباہ ام سیت سچ کائنات درہم برہم گسان. ام نہ بنان کے وجہ ایم ہمدردی ہندی وجہ باسان چھو یہ عکس گسان یہ ظاہر گسان یہ نظر یوان کہ الف ڈونبل اس جنگس کران نفرت. الف ڈونبل اپنے کارکن و مزدوروں کا خیال رکھتا تھا تو کچھ لگا پتا کہ یہ اس پنن مزدورن پنن کارکن خیال تھا. اس ہیکو ات اتکن تشریح کرت اتکن کچھ جواب لکھت اس اتکن ہیکو اس معلوم کرت. الفورڈ ڈونبل بہت فراغ دل تھے. الفورڈ ڈونبل اس بڑے دلک مالک. انہوں نے اپنے ملازموں اور مزدوروں کے رہنے کے لیے اچھے ہوادار مکان بنوائے اور اپنے ساتھ کام کرنے والوں کو بھی منافع میں شریک کیا. یہ اس مزدورن سۭتۍ یہ اس ملازمن سۭتۍ نیک سلوک کران اہندِ خٲطرٕ بنائن جایہِ اہندِ خٲطرٕ بنٲوِن ہوادار مکان اہندِس پرٛٮ۪تھ کُنہِ کامہِ تھٲوِن یِم پانس سۭتۍ شریٖک پنٛنِس منافعس تھٲوِن شریٖک. اس طرح معلوم ہوا ہے کہِ وہ اپنے کارکُنو مزدوٗرو کا خیال رکھتے تھے. یہِ چھُ لگان اسہِ پتہ کہِ یہِ اوس پنٛنٮ۪ن مزدوٗرن تہٕ کارکُنن ہُنٛد واریاہ خیال تھاوان. ٹھیٖک بچو یِم ٲسۍ کیٚنٛہہ کۄسچنٕز یِم مےٚ تۄہہِ انڈرسٹینٛڈ کٔرۍ. بہٕ بناو اتھ نوٹ بہٕ ترٛاو تۄہہِ اَمِکۍ نوٹٕس تُہۍ تُلِو کٔرِو پنٛنہِ کاپی پٮ۪ٹھ یِم درٕج تمہِ پتہٕ کٔرِو یاد انشاء اللہ سمجھنٕچ کوٗشِش تاکہِ تُہۍ گٔژھِو پگہہ کامیاب تہٕ کامران. ٲسِن اجازت. خدا حافظ.